أکیٛاہ کانٛہہ ؤنِتھ خانٛدر کیٛاہ گوٚو۔ ییٚتہِ چھُ خانٛدر ونان کٔشیٖرِ ہُنٛد کتھ وازوانس۔ ییٚتہِ چھُ خانٛدر ونان یہِ گٮ۪وَن وانس۔ ییٚتہِ چھُ خانٛدر ونان یہِ وۄٹہٕ تُلنس۔ ییٚتہِ چھُ خانٛدر ونان یہِ مرد و زن اِکے وٹہٕ کرُن تہٕ راتس ڈانس کرُن۔ ییٚتہِ چھُ گٮ۪وَن وان ونان ٹینٹ لاگنس تہٕ زوٗل زالے کرنس۔ یہِ چھا خانٛدر؟ یِم چھِ خرافات، یِم چھِ رسوٗمات، یِم چھِ بدعات۔ یہِ چھُ وایلیشن۔ خانٛدر گوٚو بس، لڑکس چھُ مہر کرُن ادا، امہِ پتہٕ چھُ ایجاب قبول۔ یہِ چھُ نکاح، نتھنگ ایلس۔ یہِ ژٕ کران چھُکھ، یہِ سورُے چھُ وایلیشن۔ اتھ متعلق چھُ جواب پگاہ عند اللہ۔ کیازِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، لا تزول قدم ابن آدم يوم القيامة حتى يسأل عن خمس۔ بنی آدمس آسہِ نہٕ قدم ڈالنُک اجازتٕے محشرنِس میدانس اندر، یوٚتن تام نہٕ پانٛژھ سوال پرٛژھس پروردگار۔ گۄڈٕنیُک سوال، عن عمره فيما أفناه۔ مےٚ کٔرمے عمر عطا، ژٕ اوسُکھ 60 وُہُر، ژٕ اوسُکھ 70 وُہُر، 80 وُہُر، مےٚ وَن کیٛاہ کوٚرُتھ عمرِ اندر؟ قرآن چھُ بیان کران سورہ قیامس اندر، دپان، بل الإنسان على نفسه بصيرة ولو ألقى معاذيره۔ بوٚڑ نگہبان چھُکھ پننِس پانس پانے، بوٚڑ مفتی چھُکھ پننِس پانس پانے۔ انسان چھُ زانان، بہٕ چھُسا جنتی کِنہٕ جہنمی، أمِس چھُ پانس معلوم۔ مےٚ کم اعمال چھِ نامہ اعمالس اندر، مےٚ کم کارِ کرتوٗت چھِ، یہِ چھُ پرٛٮ۪تھ کانٛہہ انسان پننہِ جایہِ زانان۔ ییٚلہِ ڈانگر پورِ کِس پرٛژھو، 60 وُہرِس، 70 وُہرِس، 80 وُہرِس، دپُس، عام سوال پرٛژھُس، دپُس، ٹاٹھا، مےٚ وَن، ژےٚ کیٛاہ کوٚرُتھ 70 ؤرین؟ وٕچھِو، جواب بوٗزِو، مےٚ ؤنۍزیو اگر بہٕ غلط جواب وَنہٕ۔ جواب آسہِ، مےٚ حض کٔرۍ ستھ خانٛدر۔ جواب آسہِ، مےٚ کٔرۍ ستھ خانٛدر۔ بیٚیہِ کیٛاہ کوٚرُتھ؟ بیٚیہِ بنٲیِم ٲٹھ مکان۔ بیٚیہِ بنٲیِم ٲٹھ مکان۔ بیٚیہِ کیٛاہ کوٚرُتھ؟ بیٚیہِ چیٚیِم تمٲکۍ ومٲکۍ اورٕ یورٕ، بیٚیہِ اوسُس زٔمیٖندٲری سۭتۍ، أسۍ ٲسۍ کڑان زٔمیٖن ترٛکس، ٲسۍ کڑان ٲٹھ کھور، نو کھور ٲسۍ کڑان کتھ؟ زٔمیٖن ترٛکس۔ یہِ کٔمۍ سُنٛد جواب چھُ؟ نہ، بہٕ ما چھُس اورٕ یورٕ ونان؟ یی چھا جواب؟ یی چھُ جواب ونان ییٚتیُک بُزرگ۔ نماز، دیٖن، اسلام، دپان سۄ کتہِ ٲس فرصت؟ دیٖن کتہِ اوس فرصت؟ اسلام کتہِ اوس فرصت؟ خانٛدر کِتھ پٲٹھۍ کوٚرُتھ؟ ژےٚ کیٛاہ اوسُے خانٛدر کرُن؟ لقد كان لكم في رسول الله أسوة حسنة۔ چانہِ خٲطرٕ چھُ رہبر تہٕ رہنما، چانہِ خٲطرٕ چھُ ماڈل محمد رسول اللہ۔ کٔژ نکاح؟ 11 نکاح پانس۔ کورٮ۪ن کٔژ؟ شےٚ۔ کورٮ۪ن کٔژ نکاح؟ شےٚ۔ اکھ گوٚو ژورن کورٮ۪ن ژور نکاح، بیٚیہِ آیہِ زٕ واپس، تِمن کوٚرُکھ دوٚیمہِ لٹہِ نکاح۔ کٔژ نکاح گٔے؟ شےٚ۔ پانس 11۔ کٔژ نکاح آیہِ؟ 17۔ 17 نکاحن اندر اوسا کُنہِ جایہِ 10 کوینٹل مارنہٕ آمٕتۍ؟ چھا کُنہِ جایہِ ثٲبت؟ زوٗل زالے ٲسا کُنہِ جایہِ؟ شمع آیا زالنہٕ؟ ہاں؟ کیک آوا ژٹنہٕ؟ مہرازس آیا مٲنٛز لاگنہٕ؟ یہِ چھُ سورُے وایلیشن۔ یہِ چھُنہٕ خانٛدر، یہِ چھُنہٕ دیٖن۔ پتہٕ چھُ کٔشیٖرِ ہُنٛد ونان، مہراز صٲب چھُ وٕچھُن سۄنتھ وۄنۍ۔ یہِ گوٚو مہراز وٕچھُن؟ یہِ چھا مہراز وٕچھُن سۄنتھ؟ سۄنتھ چھا حض؟ کانٛہہ چھا ونان سۄنتھ چھُ وٕچھُن؟ بہٕ چھُس دپان، یہِ چھُ حرام وٕچھُن۔ غٲر محرم کورٮ۪ن چھُ مہراز وٕچھُن حرام۔ یِم أمِس مالہٕ والہٕ ترٛاوان، یہِ چھُنہٕ جٲیِز۔ اتھ چھنہٕ کتھٕے باقٕے۔ پتہٕ چھِ دپان، مہراز صٲب، وۄنۍ کٔرۍزیو دُعا۔ ژےٚ چھُکھ مہرازا، چون دِل چھُ نرم۔ أمۍ چھنہٕ نٮ۪ماز کٕہٕنۍ پٔرمٕژ۔ مہرازن چھنہٕ نٮ۪مازٕے پٔرمٕژ۔ أمِس چھُ نٲیدن دوٚپمُت، بُتھِس کٔرۍزِ احتیاطٕے۔ أمِس چھُ دوٚپمُت نٲیدن، کیٛاہ کٔرۍزِ بُتھِس احتیاطٕے؟ وضوٗ کٔرۍزِ نہٕ، بُتھ چھٔلۍزِ نہٕ۔ اگر بُتھ چھوٚلُتھ، بُتھ گژھی خراب۔ بہٕ چھُسے نہٕ ذِمہٕ وار پتہٕ، نٮ۪ماز کتہِ پرِ؟ کورِ کیٛاہ ووٚنُکھ؟ کورِ دوٚپُکھ، میک اپ گژھی خراب، 7 دۄہن کٔرۍزِ نہٕ اورٕ یورٕ۔ اگر چلی تہٕ أچھنٕے یوت دیٖزِ مُرن، ییٚتہِ چھَنہٕ 7 دۄہن بُتھٕے چھلان، أچھن مُرنیا تہٕ بس۔ سمجھ چھا یِوان؟ یہِ گوٚو خانٛدر، یہِ گوٚو اسلٲمی خانٛدر سون، یہِ گوٚو دیٖنی خانٛدر سون۔ سمجھ چھا یِوان؟ مگر ییٚتہِ ییٚلہِ اکثرن پرٛژھن، ہے وَن سا کتہِ راورٲوٕتھ عمر، کیٛاہ کوٚرُتھ عمرِ؟ تتہِ چھُ جواب آسان دوٚیِم، وعن شبابه فيما أبلاه، جوٲنی کیٛاہ کوٚرُتھ؟ جوٲنی کپٲرۍ راورٲوٕتھ؟ از چھُ فکرِ اسہِ تران، اسہِ کپٲرۍ راورٲو جوٲنی۔ مےٚ چھَنہٕ وننٕچ ضروٗرت۔ ترٛیٚیِم، عن مالہ، ون مال کتہِ کمووُتھ، مال کمو ذرایعو اوٚنُتھ، مال کتہِ کوٚرُتھ جمع، کتہِ سا کوٚرُتھ جمع؟ ژٕ ما اوسُکھ کاہہِ کرٛشِم کٕنان خلقن، اتھ اوسُکھ دپان یہِ چھُ ٲبی اول؟ ژٕ ما اوسُکھ بیرٕ ڈالان اورٕ یورٕ؟ ژٕ ما اوسُکھ پھُکی کٕنِتھ تہٕ شراب کٕنِتھ مال جمع کران؟ ژٕ ما اوسُکھ چرس ؤٹِتھ یِمن بیرن؟ کالہٕ چھِ آسان بیرٕ فُل چرسہٕ سۭتۍ، بنگہِ سۭتۍ، صُبحن چھِ بنگے آسان غٲب گٔمژٕ۔ یہِ کُس نِوان؟ رٲتھ کیُتھ چھُ کُس تام وۄتھان ڈانگٕر پتہٕ ییٚمۍ بیرٕ آسان صاف کَرِمٕژ۔ مال کمووُن یِموٕے ذرایعو، مال کوٚرُن اتے جمع، سوٗدٕ پٮ۪ٹھ، رِشوت پٮ۪ٹھ۔ مال کتہِ کمووُتھ؟ وۄنۍ دپہِ ہا کٔشیٖرِ ہُنٛد، ڈانگٕر پوریُک وۄنۍ، بہٕ حض اوسُس زٔمیٖندٲری کران، نمہٕ حض ژٔٹِم۔ نمہٕ حض کٔرِم ختم، زٔمیٖنس پٮ۪ٹھ نٮ۪نٛدٕ کران کران، مٔزوٗرۍ کران کران، ٹریکٹر چلاوان چلاوان۔ اچھا، پتہٕ گوٚو مال کتہِ کمووُتھ، مال کتہِ خرچووُتھ؟ پتہٕ اوس نہ حض کورِ خانٛدر، پتہٕ پیٚیہِ 10 کوینٹل مارٕنۍ، پتہٕ پیٚیہِ 10 کوینٹل مارٕنۍ۔ پتہٕ اوس نہ حض کورِ خانٛدر، پتہٕ پیوٚو مےٚ زوٗل تہِ کرُنُے، اتہِ چلیو نہٕ۔ پتہٕ حض پیوٚو گٮ۪وَن وول اننُے، بیٚیہِ دوٚپُکھ گٮ۪وَن وول گوٚژھ جان آسُن، ییٚمۍ 2 لچھ ہیٚتۍ۔ سورُے مال ضایع، ییٚتہِ تہِ ضایع، وتہِ تہِ ضایع تہٕ تتہِ تہِ ضایع۔ اور بیٚیہِ پھسایی پننُے مال پگاہ، یِہوٚے مال رٹنایی، یِہوٚے مال کرنایی اویزان جہنمس اندر۔ پوٗنٛژِم سوال کیٛاہ آسہِ؟ یہِ علم کوٚرمَے عطا، تتھ پٮ۪ٹھ کۭژاہ عمل کٔرٕتھ؟ کٔشیٖرِ ہُنٛد دَپٮ۪س، بہٕ اوسُس نہٕ اژنٕے لاسٹس تامَتھ۔ حنفی وول دَپٮ۪س، بہٕ اوسُس خطبہٕ بانٛگہِ وِزِ اژان اندر۔ اہل حدیث دَپٮ۪س، یُتھُے 5 مِنٹ کم ٲس 1 بجان، بہٕ اوسُس اندر دِوان ووٚڑ دٲرِتھ۔ مےٚ نَے زانٛہہ وازٕے بوٗز، عملا وا کیٛاہ؟ مےٚ نَے زانٛہہ بوٗزٕے نہٕ، مےٚ نَے اوس خطبے نکاح وِزِ تہِ فرصت۔ بہٕ اوسُس خطبے نکاحس تہِ دَپان، یہِ مۄکلٲیِو فکر کالے۔ یہِ ژھٕنِو خۄشکٮ۪تھ نعوذ باللہ مۄکلٲیِتھ۔ أڑۍ چھِ دَپان، یہِ مۄکلٲیِو دنٛدٕ کالے نعوذ باللہ۔ یہِ چھُ چون تہٕ میون جواب۔ یہِ چھُ خطبے نکاح، یہِ چھُ دیٖنس سۭتۍ چون تہٕ میون۔ فرصت کتھ خٲطرٕ چھِ؟ فرصت چھِ سالہٕ خٲطرٕ، رٲتن 4 گھنٹہٕ۔ فرصت چھِ گٮ۪ونہٕ خٲطرٕ، رٲتن اکھ رات تہٕ زٕ رات۔ دِنہٕ خٲطرٕ چھنہٕ فرصت، نکاح خٲطرٕ چھنہٕ فرصت۔ اتہِ چھُ سالرن تہِ آسان کھرنٕے مولوی صٲب، وازٕ تہِ آسان دولٕے وٕچھان، دپان اگر زینٹھرووُن یتھ کیٛاہ کرو؟ امہِ ساتہٕ چھُ سارنٕے آسان مولوی صٲبٕے کھران، دپان یہِ گوٚژھ نہٕ زیادٕ زینٹھراوُن وۄنۍ۔ بہرحال، مگر رۄب چھُ بیان کران ژےٚ تہٕ مےٚ، دپان چھُ، ژےٚ کوٚرتھکھ سٲری رٲضۍ، مگر بہٕ کوٚرتھس ناراض۔ مگر بہٕ ناراض کرنہٕ پتن چھُسے بہٕ کریم پروردگار، بہٕ مٔشراوتھ نہٕ، بہٕ چھُسے یتھ موقعس پٮ۪ٹھ تہِ آلو دِوان۔ یا ایھا الذین آمنوا، ایمان انن والیو، گوٚبرٕ والیو، کورِ والیو، کھوٗژزیو پروردگارس۔ وٕچھ کوٗت کریم پروردگار، ژٕ چھُکھ مس وازوانس سۭتۍ، ژٕ چھُکھ مس گٮ۪ونس سۭتۍ، مگر رۄب چھُ بیٚیہِ تہِ آلو، بیٚیہِ تہِ چھُ دپان گژھ بیدارٕے، یہِ واپسٕے، یا یہِ واپسٕے، اتہِ نیری نہٕ، یہِ چھُے ضایع، یہِ چھُے ضایع، یہِ چھُے ضایع۔ کھوٗژزِ یوٗتاہ مےٚ کھوژنُک۔ ولا تموتن الا وانتم مسلمون۔ مٔرزِ نہٕ مگر ییٚلہِ مرکھ، ییٚلہِ ییٚمہِ دُنیا نیرکھ، مُسلمان نیرزِ، بُتھ دیُن لایق گوٚژھُکھ آسُن در دربارِ حضرت اللہ۔